السلام علیکم، مےٚ چھِ تُہۍ سٲری ٹھیٖک اَصٕل پٲٹھۍ. آز گٔے مےٚ تُہٕنٛدۍ پیار سۭتۍ، تُہٕنٛدۍ سَپوٹ سۭتۍ گوٚو مےٚ آز اکھ کِلوٗ فالوَر کَمپٕلیٖٹ اِنسٹاگرٛامَس پٮ۪ٹھ. سوری گایز، یہِ اکھ کے تَلہٕ مُشکِل أڑۍ فالو کٔرزیو. عارِف صٲبا، ژٕ وَن تہٕ مےٚ، ژٕ کیازِ چھُکھ آز یہِ چھِ وَندَس منٛز یہِ سِلٲیِس، ژٕ کیٛاہ گوٗج تَتھ کُن؟ السلام علیکُم، مےٚ تُہۍ سٲری ٹھیٖک اَصٕل پٲٹھۍ. ہے مےٚ چھِ یار اکھ، أسۍ ٲسۍ راتھ یار زٕ ترٛےٚ بِہِتھ تہٕ کٲم گٔے، تُہۍ سب کٔرِو کٲم گٔے تہٕ اَسہِ منٛز چھُ تھوڑا اکھ کرٛہنُے پَہم تہٕ مےٚ دوٚپ تٔمِس، تُل نیر ژٕ وَلہٕ سَتہِ بَجہِ برونٛٹھٕے مِلزِ مےٚ. بیٛاکھ یار ووٚتھُو، ژےٚ کیازِ ووٚنُتھ تٔمِس سَتہِ بَجہِ برونٛٹھٕے مِلزِ مےٚ؟ مےٚ سُہ یِم چھُ سَتہِ بَجہِ پَتھ کُن اَتھی. السلام علیکُم، مےٚ چھِ تُہۍ سٲری ٹھیٖک اَصٕل پٲٹھۍ. یِتھ کٔنۍ زَن تۄہہِ پاے چھُ، مطلب یہِ چھُ مےٚ یار اکھ، یہِ چھُ بِچور کُل، تُہۍ وٕچھِو گۄڈٕ أمۍ سٕنٛز شکٕل، یہِ چھُ ڈیڈ سورُے، یہِ چھُنہٕ ہٮ۪کان بِچور نہ بوٗزِتھ نہ ؤنِتھ نہ کِہیٖنۍ. مہربٲنی کٔرِتھ أمۍ سٕنٛز ویٖڈیو کٔرۍتو شِیر، بیٚیہِ کٔرۍتو تِمن کوٚمینٛٹ، بیٚیہِ کٔرۍتو لایِک، مہربٲنی کٔرِتھ. السلام علیکُم، مےٚ چھِ تُہۍ سٲری ٹھیٖک اَصٕل پٲٹھۍ. آز چھُ شیٖن پٮ۪وان، مہربٲنی کٔرِتھ تُہۍ بیٖزیو أنٛدرٕ کَنۍ، تِکیٛازِ یورٕ چھُ دَب گژھنُک خطرٕ. مسلہٕ چھُ یہِ آسان، أڑۍ چھِ بَنان ویٖڈیو پَتہٕ تِم بَناوان مطلب فٔنی، تِمَن گژھان پَتہٕ دَب، سُہ بَنان جوک، ٹھیٖک چھا؟ اِسی لیے بہٕ چھُسو تۄہہِ وَنان یہِ کیٚنٛہہ، مطلب مےٚ گژھِ دَب، دَب گژھِ نہٕ مےٚ، مگر بہٕ چھُس دَپان تۄہہِ تُہۍ بوٗزِو مہربٲنی کٔرِتھ أنٛدرٕ کَنۍ، دَب گژھِ نہٕ مےٚ کیٚنٛہہ، تُہۍ مےٚ وٕچھِو. کیٛاہ سا یہِ ماہرِف صٲب، ٹھیٖک چھُو، اَصٕل پٲٹھۍ چھُوا؟ ٹھیٖک پٲٹھۍ. پَک لَگے چھُ چاے دَمو وَلہٕ، یہِ چھُ نہ مےٚ مکانہِ کہِ وَلہٕ چھُ چاے دَم لَگیو پٔکِو لَگیو اَتہِ چھُنہٕ کٕہٕنۍ، وۄنۍ کَر مہربٲنی. ژےٚ کیٛاہ ٹٮ۪نشَن ہاے ہاے ہاے، ٹٮ۪نشَن کیٛازِ چھُے، ٹٮ۪نشَن کیٛازِ چھُے لَگَس، ٹٮ۪نشَن کیٛازِ چھُے مےٚ وَن نہ توتہِ دٔلیٖل کیٛاہ گٔے، کٲنٛسہِ ووٚن یہِ کیٚنٛہہ؟ مےٚ حظ چھِ پَتہٕ ژٕ دَپان گَرِکٮ۪ن مےٚ کٔرِو خاندَر، وۄنۍ کیٛاہ ؤنہِ ہے، وۄنۍ کیٛاہ ؤنہِ ہے خاندرَس پٮ۪ٹھ؟ یہِ دوٚپہِ کَروے کَر برٛٮ۪سوارِ دۄہ.